اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس فرسٹ پرائمری، سبجیکٹ چھُ اردو، ٹاپک تھوٚو مےٚ تۄہہِ آز نیمٕز آف the days, یعنی کہِ دۄہَن ہٕنٛدۍ ناو۔ ییٚمہِ جایہِ لیوٗکھ مےٚ تۄہہِ گۄڈٕ، ایک ہفتے میں سات دن ہوتے ہیں، أکِس ہفتَس منٛز چھِ آسان سَتھ دۄہ۔ اِنٛگلِش پٲٹھۍ، Seven days are in a week. پَتہٕ لیوٗکھ مےٚ یورٕ تۄہہِ گۄڈٕ اِنٛگلِش پٲٹھۍ دۄہَن ہٕنٛدۍ ناو، پَتہٕ اُردو پٲٹھۍ تہِ۔ گۄڈٕنیُک گوٚو، ہفتہٕ گژھان سٹارٹ منڈے پٮ۪ٹھ، گٔے ژٔنٛدٕروار۔ منڈے گٔے ژٔنٛدٕروار، ٹیوٗزڈے گٔے بوموار، وٮ۪نسڈے گٔے بودوار، تھٔرٕزڈے گٔے برٛٮ۪سوار، فرایڈے گوٚو جُمعہ، سیٹرڈے گٔے بَٹوار تہٕ سنڈے گٔے آتھوار۔ وۄنۍ وٕچھو أسۍ اُردو پٲٹھۍ کیٛاہ چھِ وَنان۔ سوموار گٔے ژٔنٛدٕروار، منٛگلوار گٔے بوموار، بُدھوار گٔے بودوار، جمعرات گٔے برٛٮ۪سوار، جمعہ گوٚو فرایڈے، یَتھ وَنان چھِ أسۍ اِنٛگلِش پٲٹھۍ جمعہَس، سنیچروار گٔے بَٹوار، اَتھوار گٔے سنڈے۔ وٕچھ سا، یَتھ چھِ وَنان أسۍ ژٔنٛدٕروارِ سوموار تہٕ پیٖروار تہِ چھِس وَنان۔ یہِ گٔے منٛگلوار، یورٕ گوٚوس ٹیوٗزڈے اِنٛگلِش پٲٹھۍ۔ یہِ گٔے بُدھوار، یورٕ گوٚوس وٮ۪نسڈے۔ یہِ گوٚو جمعرات، یورٕ گوٚوس تھٔرٕزڈے، اَتھ چھِ أسۍ وَنان ویٖروار تہِ۔ یہِ گوٚو جمعہ، اَتھ وَنان أسۍ شُکروار تہِ۔ یورٕ گوٚوس فرایڈے۔ یِتھَے کٔنۍ گوٚوس بیٚیہِ سنیچروار، یورٕ گوٚو سیٹرڈے، یورٕ گوٚوس اَتھوار، یورٕ گوٚوس سنڈے۔ بیٚیہِ وَنہٕ، ایک ہفتے میں سات دن ہوتے ہیں۔ Seven days are in a week. Monday, Tuesday, Wednesday, Thursday, Friday, Saturday, Sunday. سوموار، منٛگلوار، بُدھوار، جمعرات، جمعہ، سنیچروار، اَتھوار۔ یِتھ کٔنۍ کیٛاہ وَنو أسۍ؟ ژٔنٛدٕروار، بوموار، بودوار، برٛٮ۪سوار، جمعہ، بَٹوار، آتھوار۔ اِنٛگلِش پٲٹھۍ گوٚوس Monday, Tuesday, Wednesday, Thursday, Friday, Saturday, Sunday. Urdu پٲٹھۍ، سوموار، منٛگلوار، بُدھوار، جمعرات، جمعہ یا شُکروار، سنیچروار، اَتھوار۔ کٲشِر پٲٹھۍ گوٚوس ژٔنٛدٕروار، بوموار، بودوار، برٛٮ۪سوار، جمعہ، بَٹوار، آتھوار۔ یِتھَے کٔنۍ چھُ گۄڈٕ تۄہہِ تھاوُن یہِ یاد۔ أکِس ہفتَس منٛز چھِ سَتھ دۄہ آسان۔ کَمہِ دۄہ پٮ۪ٹھ سٹارٹ گژھان؟ ژٔنٛدٕروارِ پٮ۪ٹھ گژھان سٹارٹ۔ اِنٛگلِش پٲٹھۍ وَنان اَتھ منڈے تہٕ اُردو پٲٹھۍ وَنان سوموار، ژٔنٛدٕروارِ۔ یِتھَے کٔنۍ چھِ مےٚ باقیَن ہُنٛد تھوٚومُت لیکھِتھ اِنٛگلِش پٲٹھۍ تہٕ اُردو پٲٹھۍ تہِ۔ یِتھَے کٔنۍ کوٚروٕ تۄہہِ یاد تہٕ بِہِو وٕنکیٚنَس خۄدایَس حوالہٕ۔